الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى. آمنت بالله، صدق الله مولانا العلي العظيم. وقال تبارك وتعالى في شان حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله، يا شفيع العباد خذ بيدي، أنت في الاضطرار معتمدي. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله۔ دستگیری کریں میرے نبی، کشمکش میں ہوں میرے ولی۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله۔ مےٚ کٔر سورہ طٰہٕچ آیت مبارک 55 جزوی تلاوت، یتھ منٛز یہِ آیت مبارکہ چھِ أسۍ پران ییٚمہِ ساتہٕ أسۍ کانٛہہ دفناوان چھِ۔ سنت تہِ چھُ، منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى۔ ترٛےٚ میٚژِ مۄچھ، اکھ چھِ کلس نِش ترٛاوان، بیٛاکھ چھِ درمیٲنی حصس نِش ترٛاوان، بیٛاکھ چھِ کھۄرن نِش ترٛاوان۔ یِتھے پٲٹھۍ چھُ سورہ اعرافس اندر تہِ رۄب فرماوان، قال فيها تحيون وفيها تموتون ومنها تخرجون۔ اَسہِ بنٲیِو تُہۍ أتھۍ میٚژِ پٮ۪ٹھ، أتھۍ منٛز گٔیوٕ تُہۍ دٲخل، اَمے منٛز کڑہو تُہۍ أسۍ نٮ۪بر۔ چونکہ یُس زن ابتداہن دُنیاہس اندر، کائناتس اندر ییٚمیُک وجود سپدیو، ییٚمیُک اظہار سپدیو، سُہ چھُ سورہ الرحمانس اندر رۄب فرماوان، والريحان فبآلاء ربكما تكذبان۔ یہِ چھُ ابتدٲئی طور، یہِ موبایل کٔرۍتو سایلنٹ مہربٲنی کٔرِتھ۔ گۄڈَے چھِ یہِ بے ادبی گژھان مٔشیٖد منٛز، اگر ٹیوٗن وَزِ، یہِ چھِ أسۍ گۄناہو منٛز آمٕتۍ ہٮ۪نہٕ، یِم تھٲیتو سایلنٹ پَنٕنۍ یہِ موبایل۔ تہٕ بہرحال، یہِ اظہار گژھُن کائناتُک، رۄب چھُ نتہٕ پانے فرماوان کہِ وجعلنا من الماء كل شيء حي۔ یہِ کینٛہہ مےٚ بنوو، سُہ ہسا بنوو مےٚ آبہٕ پٮ۪ٹھ۔ مگر حی، حی آبہٕ پٮ۪ٹھ، حیٲتی ہٕنٛدِ آبہٕ پٮ۪ٹھ۔ تہٕ اِنسان سٕنٛز یۄس کریشن چھِ، اِنسان یُس بناونہٕ آو، اتھ تہِ آیہِ آرڈرن تمہِ عنوانہٕ کرنہٕ، یتھ منٛز اکھ سُہ مٹیریل اکھ یُس فان گژھن وول چھُ، بیٛاکھ مٹیریل سُہ آو کرنہٕ أمِس منٛز دٲخل، یُس زن نہٕ ختم گژھن وول چھُ کینٛہہ۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ تکبیر، نعرۂ رسالت، نعرۂ حیدری، نعرۂ حیدری، نعرۂ حیدری۔ عید میلاد النبی، عید میلاد النبی، عید میلاد النبی۔ سرکار کی آمد، سرکار کی آمد، دلدار کی آمد، آمدِ مصطفیٰ، آمدِ مجتبیٰ، طٰہٰ کی آمد، یاسین کی آمد، اول کی آمد، آخر کی آمد، مزمل کی آمد، مدثر کی آمد، آمدِ مصطفیٰ، آمدِ مجتبیٰ۔ ڈاکٹر صٲب، أنِو تُہۍ تشریٖف، مہربٲنی۔ بسم الله، السلام عليكم. بہرحال، تُہۍ تھٲیزیو کینٛہہ مختصر وقتس منٛزٕے کرٕ بہٕ انشاءاللہ کوٗشِش۔ پتہٕ چھُ تۄہہِ ڈاکٹر صٲبنٕے بوزُن، انشاءاللہ الرحمن، یِمے چھِ اَسہِ مدعو کٔرمٕتۍ تہِ۔ یِتھے پٲٹھۍ چھُ سورہ ابراہیمس اندر رۄب فرماوان دۄن کلمن متعلق ذکر، آیت نمبر 24 تہٕ آیت نمبر 25 اندر۔ یتھ منٛز رۄب چھُ فرماوان، ألم تر كيف ضرب الله مثلا كلمة طيبة۔ کلمہ طیبہٕچ مثال چھُ دِوان رۄب۔ پتہٕ چھِ اتھ علماء کرام مختلف اندازس کُن نِوان۔ سُہ ہسا چھُ ظٲہری اعتبار، ظٲہری تصور موٗجوٗب کھٔزٕر کُل۔ یِتھے پٲٹھۍ چھُ ومثل كلمة خبيثة كشجرة خبيثة۔ بیٛاکھ اکھ کلمہٕ تہِ چھُ، گوٚو زٕ چھِ کلمہٕ۔ اکھ چھُ کلمہ طیبہ، بیٛاکھ چھُ کلمہ خبیثہ۔ کلمہ طیبہس آو اشارٕ کرنہٕ، مثال دِنہٕ تمثیلاً پاک کلمہٕ کھٔزٕر کُلِس کُن۔ مگر کلمہ خبیثہس آیہِ تشبیہ دِنہٕ روہنہٕ کُلِس کُن۔ مختلف آیہِ کہِ یہِ ہسا چھُ ظٲہری طور زٔمیٖنَس پٮ۪ٹھ کَنی، اگر اَتھ دَکہٕ تہِ لَگہِ، یہِ ہیٚکہِ أتھۍ سۭتۍ ختم تہِ گٔژھِتھ۔ یہِ گژھو أسۍ پانَے فِکرِ تارٕنۍ کہِ حقیٖقت کیٛاہ چھِ یِمن کلمن ہٕنٛز۔ خبیث چھِ وننٕے سُہ، ییٚمۍ دوٚپ، "انا خیر"، بہٕ ہسا چھُس بہتر۔ کٔمۍ سٕنٛدِ کھۄتہٕ؟ آدم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِ کھۄتہٕ۔ تہٕ گوٚو أمِس تہِ چھُ کلمہٕ، گوٚو أمۍ سٕنٛز تہِ چھِ کتھ۔ یہِ تہِ چھُنہٕ کم پایُک ظٲہری اعتبار کینٛہہ۔ تہٕ بہرحال، چونکہ یُس یہِ وجوٗد سون ڈھانچہٕ چھُ، منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى۔ اَسہِ بنٲیِو اَمے میٚژِ پٮ۪ٹھ، أتھۍ گٔیوٕ دٲخل، اَمے منٛز کڑو تُہۍ بیٚیہِ نٮ۪بر۔ قال فيها تحيون وفيها تموتون ومنها تخرجون۔ اَمے منٛز بنٲیِو، بلکہ ووٚن رۄبِ کائناتن، واستعمركم فيها۔ سورہ نوحس اندر، کِنہٕ غٲلباً سورہ ہودس اندر، مےٚ ہسا أنِو تُہۍ زٔمیٖنس اندر تہٕ أتھۍ منٛز دِتوٕ تۄہہِ مےٚ جگہ۔ مگر یُس انسان چھُ، انسان چھُنہٕ ظٲہری ییٚمہِ زٔمیٖنکُے یوت کینٛہہ۔ یہِ چھُ دراصل بیٚیہِ تہِ کمہِ تانۍ علاقُک، بیٚیہِ کمہِ تانۍ چمنُک، بیٚیہِ کمہِ تانۍ شہرُک۔ مگر تمِچ چھِ ضروٗرت کہِ اسہِ پزِ تمہِ دُنیاہٕچ زان حٲصِل کرنٕچ کوٗشِش، جدوجہد کرٕنۍ۔ أسۍ چھِ بیشتر لٔگمٕتۍ کلمہ خبیثہ سۭتۍ۔ سُہ کِتھ پٲٹھۍ چھُ اَسہِ نِوان، کُکُن چھُ نِوان، تہٕ سُہ چھُ اَسہِ پرٛٮ۪تھ کٲنٛسہِ پننہِ پننہِ عنوانہٕ فِکرِ تران پانے۔ رب چھُ واضح فرماوان، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ O mankind, praise your sustainer who created you from a single person. بہٕ چھُس سُہ رب، ییٚمۍ تۄہہِ أکسٕے نِش أنِو۔ تَمہِ پتہٕ گٔے مُختٔلِف اَتھ ڈِوِجنٕز، بنے مُختٔلِف ذُریات، یہِ سورہ نساءٕچ ابتدٲیی آیات۔ رجالا کثیرا، بے شمار ذُریات درٛاے، مرد تہِ خواتین۔ مگر بنی نوع انسان یُس بناونہٕ آو، یہِ بنی نوع انسان، أمۍ سُنٛد ظٲہری یُس یہِ ڈھانچہٕ چھُ، یہِ میٚژ یۄس چھِ، یہِ آیہِ عالمِ دُنیا، عالمِ ناسوت پٮ۪ٹھٕے اَننہٕ۔ یُس یہِ فٲنی عالم چھُ، ییٚتے پٮ۪ٹھ آیہِ یہِ اَننہٕ۔ پتہٕ آیہِ اَتھ پنٕنۍ ہیئت اکھ دِنہٕ، پننہِ مشیت مُطابق دِژٕس خداے وحدہ لا شریکن سٔتمِس آسمانس منٛز۔ کٔژمِس؟ سٔتمِس آسمانس منٛز۔ چونکہ تۄہہِ چھُ بوٗزمُت تہِ، بوزُن تہِ، تمام کائنات آیہِ بناونہٕ 7 دۄہن اندر اندر، مگر آدم آو بناونہٕ 40 دۄہن۔ یہِ آو نہٕ کُن فیکونس اندر بناونہٕ کینٛہہ، بلکہ چھُ رب فرماوان، قال یا ابلیس ما منعک ان تسجد لما خلقت بیدی۔ اے شیطان، سورہ صاد کہِ حوالہٕ، کٔمۍ چیٖزن بنووُکھ ژٕ مُنکر، کٔمۍ چیٖزن کرنووُے ژےٚ منع أمِس آدمس سجدٕ کرنہٕ نِش، یُس آدم مےٚ پننہِ دستِ قدرتو سۭتۍ بنوومُت چھُ؟ خداے چھُنہٕ نتہٕ نہ چھُ تھاوان سُہ ظٲہری طور دستِ مبارکٕے، نہ پایے مبارکٕے، نہ کٕہٕنۍ چیٖز۔ سُہ چھُ لیس کمثلہ شیء، یُس سورہ شعراہس اندر سُہ پانے چھُ ونان، ان اللہ سمیع بصیر۔ سُہ چھُنہٕ کٕہٕنۍ کانٛہہ شے۔ مگر تشبیہ چھُ کُنہِ نتہٕ کُنہِ طریٖقہٕ تاران فِکر، تاکہِ بنی نوع انسانس، ییٚمہِ سٕنٛز أمِس یہِ کریشن کرٕنۍ چھِ، ییٚمِس أمۍ دیُت خطاب، وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ فِي الْأَرْضِ خلافت، یۄس أمۍ عطا کٔر أمِس بنی نوع انسانس۔ اتھ ڈھانچس، اتھ را مٹیریلس، اتھ میٚژِ مٔڑِس، اتھ منٛز چھُ رب فرماوان سورہ الحجرس اندر، فَإِذَا سَوَّيْتُهُ وَنَفَخْتُ فِيهِ مِنْ رُوحِي فَقَعُوا لَهُ سَاجِدِينَ۔ مےٚ کوٚر أمِس اتھ ڈھانچس منٛز، آدم سٕنٛدِس ڈھانچس منٛز پنُن روح دٲخل، پنُن آسُن دٲخل، پنُن امر دٲخل۔ پتہٕ دیُت مےٚ حُکم، اے تمام ملکو، نمیو سا۔ سٲری نمی الا ابلیس، الا ابلیس۔ مگر ابلیس کُس چھُ؟ ابلیس چھُ رب فرماوان سورہ کہف کہِ حوالہٕ، فرمان، کان من الجن ففسق عن امر ربہ۔ یہِ چھُ نار چہِ تٔپشہِ پٮ۪ٹھ بناونہٕ آمُت۔ یہِ چھُ جِنو اندر۔ کمو اندر؟ کُس؟ ابلیس۔ کمو منٛز؟ پتہٕ چھُ آمُت یہِ نار چہِ تٔپشہِ بناونہٕ۔ یِتھ پٲٹھۍ رب چھُ فرماوان، خلق الانسان من صلصال کالفخار وخلق الجان من مارج من نار۔ بعض چھِ فرماوان کہِ جان چھُ أمِس مول، جان چھُ أمِس، ییٚمِس پٮ۪ٹھ نار اظہار گوٚو۔ یہِ چھُ تٔپشہِ نار چہِ پٮ۪ٹھ آمُت بناونہٕ۔ میانیو دوستو بزرگو، بہرحال، نار ییٚلہِ ژٕ وٕچھکھ، نار ییٚلہِ ژٕ سمجھکھ، یتھ پٮ۪ٹھ أسۍ بِہِتھ چھِ، یہِ چھُ عالمِ ناسوت، یہِ چھُ خٲکی عالم، یہِ چھُ خاکی عالم۔ مگر یُس ژٕ آفٲقی عالم وٕچھکھ، یُس ظٲہری اعتبار ژٕ زٔمیٖن ہیوٚر عالم وٕچھان، یہِ عالم چھُ نٲری عالم۔ اتھ منٛز چھُ نار، اتھ منٛز چھُ سُہ چیٖز ییٚمِچ اسہِ منٛز موجوٗدگی چھِ۔ اوے چھُ قرآن فرماوان، "رجوما للشیطان"، بہٕ چھُس نار برساوان، تارک یِم اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام ڈلان چھِ، تِم چھُس بہٕ نار برساوان أمِس شیطانس، یُس کتھ منٛز چھُ ہٮ۪وان کھسُن؟ کتھ منٛز؟ آسمانن منٛز۔ آسمانن منٛز چھُ ہٮ۪وان کھسُن، بہٕ چھُس تٔمِس نار برساوان۔ Diamond cuts diamond. ششتٕرٕے چھُ ژٹان ششتٕرس۔ لہذا نارٕے مارِ نارس۔ نارٕ کِنۍ چھِ یِوان أمِس مارنہٕ یِم حظ یِم گولہٕ، ییٚمہِ سۭتۍ یہِ شیطان چھُ تتہِ دفع گژھان۔ یُس اَسہِ باسان چھُ ظٲہری طور تارُک ہسا چھُ اورٕ یورٕ نژان۔ مگر یُس یہِ ایریا چھُ، یُس بٔنِم ایریا سون چھُ، یا یہِ چھُ آدمہٕ سُنٛد سُہ پورشن، یُس خٲکی پورشن چھُ، یُس ناسوٗتی پورشن چھُ، انسان سُنٛد مٔنٛزِم حصہٕ یُس چھُ، یہِ مٔنٛزِم حصہٕ چھُ انسان سُنٛد سُہ یُس نارن روٚٹ، یُس ابلیسن روٚٹ، یُس تٔمۍ چیٖزن روٚٹ، یُس اسہِ رُکاوٹ چھُ بٔنِتھ پرواز کرنس منٛز، ناسوٗتس، لاہوٗتس کُن پرواز کرنس منٛز، یُس اسہِ منٛزس ہِڈن چھُ بٔنِتھ، یُس اسہِ پرابلم چھُ بٔنِتھ، یُس اسہِ بیریَر چھُ بٔنِتھ، سُہ چھُ اَکے چیٖز، سُہ چھُ اسہِ نار۔ اتھ دِژٕکھ مختلف آیہِ تشبیہ، مگر اصل ہیت ؤنِتھ ظٲہری اعتبار کہِ یہِ ہسا چھُ ابلیس۔ لَأَقْعُدَنَّ عَلَى صِرَاطِكَ الْمُسْتَقِيمِ۔ اے رۄب، ژےٚ کوٚرتھس بہٕ گمراہ۔ مےٚ ووٚن، انا خیر، بہٕ چھُس أمِس آدمہٕ سٕنٛدِ کھۄتہٕ بہتر۔ وۄنۍ کوٚرتھس ژےٚ بہٕ گمراہ، مگر بہٕ بیٚہمہٕ أمِس آدمہٕ سٕنٛزِ تتھ وتہِ پٮ۪ٹھ، یۄس أمِس ژےٚ تام واتان چھِ، اهدنا الصراط، اهدنا الصراط المستقيم، سیوٚد سیوٚد وتھ، یۄس عالمِ ناسوت پٮ۪ٹھ عالمِ لاہوتس کُن چھےٚ گژھان انسان سٕنٛدِ وجوٗدٕ منٛز۔ مگر اتھ چھُ منٛزس بیرر بِہِتھ، اتھ چھُ منٛزس ٹھوٚل بِہِتھ۔ سُہ کُس چھُ بِہِتھ؟ مگر کُس؟ ابلیس۔ قال اغویتنی، رۄب سٲری کرکھ گمراہ، کٕہٕنۍ ترٛاوَن نہٕ۔ کٲنٛسے دِمہٕ نہٕ چٲنِس اتھ عالمِ لاہوتس تام واتنہٕ۔ بہٕ چھُس یِمن منٛزس ٹھوٚر بِہِتھ أتھۍ کتھ وتہِ پٮ۪ٹھ، صراط المستقیمس پٮ۪ٹھ۔ منٛزس چھکھ بِہِتھ، ٹھوٚر چھکھ ترٲیِتھ، ڈیرٕ چھکھ ترٲیِتھ۔ ٹوٹل دِمکھ نہٕ الا عبادک المخلصین، صرف واتن چٲنِس دربارس منٛز، صرف واتن اتھ لاہوت کِس دربارس منٛز، صراط المستقیم کرن طے صرف تِمے یِم چٲنۍ مخلص آسن، یِم چٲنۍ عبادت آسن کران خالص رضائے حضرت۔ یہ عبادت خدا کی، یہ سوداگری نہیں ہے، یہ عبادت خدا کی ہے۔ رۄب چھُ دپان، صبغة اللہ ومن احسن من اللہ صبغة ونحن له عابدون۔ رۄب چھُ دپان، میٲنِس رنگس منٛز رٔنٛگِو پنُن پان۔ رۄبس چھُنہٕ رنگٕے کانٛہہ۔ ییٚلہِ نہٕ رۄبس کانٛہہ رنگٕے چھُ، پتہٕ کُس رنگ چھُ سُہ یتھ رنگس منٛز أسۍ تٔمۍ سٕنٛدِس رنگس منٛز پنُن پان رنگناوو؟ ظٲہری کیو اشخاصو نیوٗ، ظٲہری کیو علماؤ نیوٗ اتھ معنی، یہِ چھُ رنگ ظٲہری اعتبار۔ حضور صلی اللہ علیہ وسلم یُس اَسہِ شریعت دیُت، قوانین، ضوابط دِتۍ، لائحہ عمل دیُت، یہِ ہسا چھُ امیُک رنگ۔ مگر رۄب سُنٛد وعدٕ چھُنہٕ اَپُز کینٛہہ، لا تبدیل لکلمات اللہ۔ رۄب ہیٚکہِ نہٕ پننٮ۪ن کلامن منٛز مُبدل کٔرِتھ کینٛہہ۔ تٔمۍ دوٚپ رنگ، وہ رنگ ہی ہے۔ سُہ ہیٚکہِ نہٕ کانٛہہ ایکٹِو چیٖز ٲسِتھ کینٛہہ، سُہ ہیٚکہِ نہٕ بدل کانٛہہ چیٖز ٲسِتھ کینٛہہ۔ میانیو دوستو بزرگو، عٲرفو دیُت اتھ واریاہو قٕسمو اتھ دِژ اتھ تشبیہ۔ نفسس دِژٕکھ کرٛہِنۍ تہِ تشبیہ، نفسس دِژٕکھ سۄرخ تہِ تشبیہ۔ ییٚلہِ نفس چھُ، ییٚلہِ شیطان چھُ، یہِ چھُ وۄزُل نارٕ پٮ۪ٹھ پٲدٕ گوٚمُت، مگر اللہ، رفرف علی خضر و عبقری حسان، فبآلاء ربکما۔ کیٛاہ دَپان رۄب؟ رفرف۔ ہیوٚر ہیوٚر کھسان چھُ کُس؟ رفرف۔ یہِ کۄس سوارِ چھِ؟ یۄس حضور صلی اللہ علیہ وسلم معراج کِس موقعس پٮ۪ٹھ عطا کرنہٕ آیہِ۔ کتہِ پٮ۪ٹھ؟ سدرۃ۔ رفرف۔ سبزٕ کھۄتہٕ سبز، سبزٕ کھۄتہٕ سبز۔ یوٗت سبزٕ کھۄتہٕ سبز چھُ اِنسان گژھان، یِتھ پٲٹھۍ یَتھ کلر چھُ ییٚتٮ۪ن سبز۔ سبز یوٗت سبز گژھان چھُ، سُہ چھُ کرٛہنِس منٛز کنوٲٹ گژھان۔ تیٚلہِ چھُ سُہ ریرَن منٛز رۄب تھاوان۔ کھٹی توس پھٹی تراو، احدس پیوس احمد ناو۔ کھٹی جاے رٔٹِتھ چھُے سُے اسرار محمد صلی اللہ علیہ۔ بہرحال، بہٕ کرٕ کوٗشِش أتھۍ سۭتۍ اختتام کرنَس۔ مۄختصر تھٲیزیو خیال لاسٹ کٮ۪ن یِمن جملن پٮ۪ٹھ، تہٕ پتہٕ کرو أسۍ دعوت ڈاکٹر صٲبس۔ وۄنۍ چھِ ترٛےٚ کیٹاگری یِم چھِ اِنسان سٕنٛز۔ یہِ چھِ کائنات چھےٚ نا سٲرٕے، یہِ چھِ بشکلِ اِنسان۔ یہِ سٲرٕے کائنات چھِ کیٛاہ؟ بشکلِ اِنسان۔ روح البیان وَنان، دَپان اگر ہیوٚر پَہَن کھسہِ اِنسان، تحقیق کِس معاملس پتہٕ کرِ یتھ زمینی ناسوت عالمس نظر، تیٚلہِ لبہِ سُہ یتھ کتھ شکلہِ منٛز؟ تیٚلہِ چھُ الم تر کیف ضرب اللہ مثلا کلمة طیبة کشجرة طیبة اصلها ثابت و فرعها فی السماء۔ سُے چھُ سُہ کلمہ طیبہ، ییٚمیُک موٗل چھُ کتھ منٛز؟ زمینس منٛز۔ ییٚمیُک شاخ، لنجہِ، میوٕ چھُ کتھ منٛز؟ اے اِنسان، پانس کُن تہِ کر نظرا اِنسان، ژٕ کتیُک چھُکھ؟ ژٕ کتیُک چھُکھ؟ میانیو دوستو بزرگو، مگر یُس مٔنٛزِم پورشن چھُ، یہِ پورشن یَس صراط المستقیمس تھوٚر چھُ بِہِتھ ابلیس، یہِ چھُ اِنسان سُنٛد کُس پورشن؟ ؤنِو عارف صٲب، مشین۔ مٔنٛزِم پورشن کُس؟ ڈاکٹر صٲب ؤنۍ پتہٕ مولود شریفس اندر۔ امہِ پٮ۪ٹھ کاٹ یُس چھُ آسان، ناو یتھ ونان چھِ، ناوِ پٮ۪ٹھ چھِ سٲری چیٖز، سورُے چیٖز چھُ یہِ سرکولیٹ گژھان اِنسان سٕنٛدِ امے وجوٗد پٮ۪ٹھ۔ مگر یہِ حصہٕ چھُ روٚٹمُت ابلیٖسن، یہِ وتھ چھِ رٔٹمٕژ شیطانن۔ میانیو دوستو بزرگو، حضور چھِ امہِ بغٲرٕے، یِم چھِ، حضور چھِ ناپُریدہ۔ ژےٚ تہٕ مےٚ چھُ ماجہِ ہُنٛد حیض چوٚمُت 9 رٮ۪تن تٔمۍ سٕنٛدِس شِکمس اندر۔ حیض۔ گندٕ پلیت خوٗن۔ ابتدا تہِ ٲسۍ گندٕ نطفہٕ ییٚلہِ دٲخل گوٚو۔ ییٚلہِ جنم نیوٗ تَمہِ ساتہٕ تہِ ٲسۍ گندٕ۔ حیوانی روح، سماوی روح، لاہوتی روح، یِم چھِ اَسہِ منٛز، یِم سٲنِس وجوٗدس منٛز دٲخل چھُ۔ میانیو دوستو بزرگو، مگر ییٚلہِ وۄنۍ ہیوٚر پہن ژٕ پننِس وجوٗدس نظرا کرکھ ژٕ تہِ تہٕ بہٕ تہِ، بہٕ چھُسو تۄہہِ بارہا ونان، وٕنکٮ۪ن تہِ ونو، کِتابو منٛز نیروٕ نہٕ کِہیٖنۍ یوٗت کال نہٕ گۄڈٕ تُہۍ کانٛہہ مُرشِد رٔٹِو۔ واللہ ورسولہ نیروٕ نہٕ کِتابو منٛز، ڈٔلِو تُہۍ اسلحہ نِش۔ ییٖتِس کالس نہٕ کانٛہہ گایڈ آسہِ، فاسألوا بہ خبیرا، خبر دِنہٕ وول، خبر دِنہٕ وول کِتابہِ ہٕنٛز۔ کَمِچ؟ سۄ کَتہِ آیہِ دِنہٕ؟ کَتہِ آیہِ مُشتاق صٲب دِنہٕ؟ وکل انسان الزمناه طائره فی عنقه۔ مےٚ ترٛٲو اِنسانس پنٕنۍ کِتاب نٲلۍ۔ یتھ کتاب دِژ تھپھ، أمۍ تُل فتنہٕ۔ پنٕنۍ کتاب ژھٕنۍ ترٲوِتھ، تتھ پٮ۪ٹھ چھنہٕ نظرٕے۔ میانیو دوستو بزرگو، ییٚلہِ ژٕ وۄنۍ پانس کُن نظر کرکھ، ژٕ تہِ تہٕ بہٕ تہِ، مگر یہِ گژھِ نہٕ، یہِ کھارٕ وَنہٕ بغٲر گژھِ نہٕ اَتھ سیٚزر کینٛہہ۔ اَتھ یی نہٕ کِہیٖنۍ کانٛہہ چیٖز کڑنہٕ۔ چھانَس بغٲر اَنہِ نہٕ اَتھ کِہیٖنۍ، دٔسلَس بغٲر اَنہِ نہٕ اَتھ کِہیٖنۍ، رنٛگہٕ سازَس بغٲر اَنہِ نہٕ اَتھ کِہیٖنۍ۔ کٕہٕنۍ چیٖز کھسٮ۪س نہٕ۔ ییٚلہِ ژٕ وۄنۍ ہیوٚر پَہَن کھسکھ، تیٚلہِ کیٛاہ وَنان رۄب؟ دَپان، وَلَقَدْ خَلَقْنَا فَوْقَكُمْ سَبْعَ طَرَائِقَ وَمَا كُنَّا عَنِ الْخَلْقِ۔ رۄب فرماوان، مےٚ ییٚلہِ ژٕ فوق پیٚٹھِم پورشن نِیَکھ پَنُن، کُس؟ کُس پورشن؟ کُس پورشن؟ مگر سُہ چھُ اَسہِ اَپر سٹوری لیفٹ، یُس نہٕ چھُیی۔ اگر أسۍ پیٚٹھمٕے یوت پور یی ہا، بہٕ نِمو سہل۔ اَسہِ چھُ روومُت کُس؟ پیٚٹھمٕے پور۔ کیٛاہ دَپان رۄب؟ دَپان، اگر ژٕ ہیٚرمِس فوق پیٚٹھۍ اَندَس کُن نظرا کَرکھ، دَپان، مےٚ دِژمےَ ژےٚ سَتھ وَتہٕ۔ کٔژ؟ کٔژ وَتہٕ؟ مگر کَتھ منٛز؟ پیٚٹھمِس پورَس منٛز دِژ مےٚ سَتھ وَتہٕ۔ تٔتھۍ چھُ قرآن مےٚ شیٚیہِ وۄکھنَے کَرٕنۍ۔ یہِ چھُ دۄن جایَن شانِ نزول الحمد شریف۔ رۄب فرمان، وَلَقَدْ آتَيْنَاكَ سَبْعًا مِنَ الْمَثَانِي وَالْقُرْآنَ الْعَظِيمَ۔ یا رسول اللہ، تۄہہِ کٔرِو مےٚ عطا اکھ ستھ آیات بیٚیہِ قرآنِ عظیٖم۔ کیٛاہ عارف صٲب؟ سُہ کیٛاہ چھُ؟ الحمد شریف۔ سُہ کیٛاہ چھُ؟ الحمد شریف۔ کُس؟ ستھ آیات۔ مگر ییٚلہِ ژٕ مُفسِرن پرٛژھکھ، مگر تِمن مُفسِرن یِم عارف چھِ، عالم نہٕ، اتھ کم؟ عارف۔ یِم عارف چھِ، تِم چھِ ژےٚ فِکرِ تاران یِم ستھ آیات کم چھِ۔ تِم چھِ ژےٚ تاران فِکرِ، یہِ چھُ سمع، یہِ چھُ بصر، یہِ چھُ قدرت، یہِ چھُ ادراک، یہِ چھُ کلام، یہِ چھُ حیات، یہِ چھُ علم، یہِ چھُ الم نجعل عینین و لسانا و شفتین و ہدیناہ النجدین۔ قرآن۔ مگر یہِ تاری ژےٚ سُہ عٲلم فِکرِ یُس عٲرف آسہِ۔ عٲلم اگر اوس، عٲرف اوس نہٕ کینٛہہ، تٔمِس سُہ تاری نہٕ ژےٚ ٹوٹل فِکرِ۔ سُہ ڈالی ژےٚ اسلحہ نِش۔ وقت چھُ یار، اوے ووٚن، أسۍ سۭتۍ کرو یہِ۔ دوٚپُن، تھٮ۪کل چھِ دپان، اسہِ وُچھ دوٗرے، اتھ میانہِ زوٗرے منٛز چھُ گیان۔ یہِ کٔمۍ سُنٛد کلام چھُ؟ شمس فقیٖرُن۔ کٔمۍ سُنٛد؟ شمس فقیٖرُن۔ اسہِ گٔے کٲشِر فقیٖر مٔشتٕے تہٕ انگریزی فقیٖر یاد۔ کانٛہہ کٲشُر تران حرف فِکرِ۔ مےٚ چھُ لنگویج اردو، مےٚ چھُ کٲشِر پٲٹھۍ توٚرمُت فِکرِ۔ نہ روٗدِس، اَسہِ گوٚو کاوٕ پَکُن، نہ چھُ اَسہِ کٲشِر نہ اردو۔ کیٛاہ دوٚپُن؟ یہِ تھٲیزیو واریاہ یاد۔ یُس نہٕ اہلِ تصوف آسہِ، وہ کبھی آپ کو راہ نہیں دکھا سکتا۔ اہلِ تصوفس، اہلِ تفکرس بغٲر ہیٚکِو نہٕ واللہ و رسولہ تۄہہِ اصل کٕہٕنۍ فِکر دِتھ۔ ٹوٹل ہیٚکِو نہٕ فِکر اصل دِتھ۔ سُہ دِیِو تۄہہِ فِکر یٔڈ ہٕنٛز، نفسٕچ، ابلیس سٕنٛز۔ کلمہ خبیثٕچ دِیِو زان قرآن پران پران۔ کمہِ کُلِچ دِیِو زان، یتھ وننہٕ آیو، هذه الشجرة فتكون من الظالمين۔ اُکُن دِیِو، مگر تیُتھ تمہِ کُلِچ دِیِو نہٕ کینٛہہ، یتھ ہیٚرٕ میوٕ چھُ، یُس ہر موسمہٕ منٛز چھُ آسان ہمیشہِ ایور گرین۔ کیٛاہ دوٚپُن؟ تھٮ۪کنہ چھِ دپان، اسہِ وُچھ دوٗرے، اتھ میانہِ زوٗرے منٛز چھُ گیان۔ تھٮ۪کہٕ تھٮ۪کہٕ تھکنس تس کیٛاہ موٗرے، اتھ میانہِ زوٗرے منٛز چھُ گیان۔ ووٚن، ووٚن تہِ لول زوٗرِ۔ بہٕ چھُس وۄنۍ شمس صٲب وَنان، فِکرِ ترُن تہِ چھُ مُشکِلٕے۔ دوٚپُن، ووٚن تہِ لولہٕ ژوٗرِ پتھ کھڑے۔ اِنسانَس یُس فرنٹ پورشن چھُنا، یہِ چھُنہٕ کِہیٖنۍ۔ أسۍ کٕمو سۭتۍ وٕچھان؟ اَصلی چھُ بیک سایڈَس أچھ۔ کَتھ سایڈَس؟ یُس یہِ اَسہِ چھُنا ساینَس دورِ ییٚتہِ تہِ وَنان، یُس اَسہِ گاش چھُنا برونٛٹھ کِنۍ، یہِ کورٕ چھُ یِوان؟ یہِ چھُ بیک سایڈٕ یِوان۔ یِتھ پٲٹھۍ حضوٗرن فرموو، چھُس برونٛہہ کُن چھُ وٕچھان، تہِ چھُس پٔتۍ کِنۍ تہِ وٕچھان۔ تۄہہِ آ سمجھ؟ حضوٗر صلی اللہ علیہ وسلم چھُنا مۄہرِ نبوت ییٚتٮ۪ن؟ یُس آسہِ کٔمِس؟ امام مہدی سلام اللہ علیہ تہِ۔ کیٛاہ چھس؟ نبوتُک آسٮ۪س نہٕ، ولایتُک آسٮ۪س۔ کمیُک؟ حضورس چھُ لیکھِتھ لا الہ الا اللہ محمد۔ ہُمِس تہِ آسہِ، تٔمِس آسہِ محمد ابن عبداللہ، مگر مۄہرِ ولادت۔ کۄس؟ مۄہرِ ولادت۔ کتٮ۪ن؟ دوشے مبارکن، مگر ییٚمہِ سایڈٕ۔ کمہِ سایڈٕ؟ کھوورِ سایڈٕ۔ تصوفس منٛز گوٚو کھووُر سایڈ تھوٚد۔ ییٚمہِ سایڈٕ تۄہہِ چھَنہٕ پتہ، شیطان یُس چھُنہ دِوان پنٕنۍ خیالات وسواس تراوان، سُہ چھُ تراوان پٔتۍ کِنۍ۔ کپٲرۍ؟ اَسہِ کپٲرۍ چھُ خیال باسان چھُ یِوان؟ یہِ کور چھُ یِوان؟ لہذا تی تارن شمس فقیٖر فِکرِ۔ میانیو دوستو بزرگو، اللہ دپان وۄنۍ دیُت منصوٗر پننہِ زوٗرِ، زوٗرِ منٛز وُچھنَے یار سُنٛد حال۔ کتھ دِژٕن نظر؟ کتھ دِژٕن؟ پننہِ زوٗرِ۔ کتھ؟ اللہ نور السماوات والارض، مثل نورہ کمشکاة فیہا مصباح، المصباح فی زجاجہ، الزجاجہ کأنہا کوکب دری یوقد۔ اتھ ووٚن زوٗر خداین پانہٕ سورہ نورس منٛز۔ تہِ توٚر فِکرِ شمس فقیٖرن زوٗر۔ اللہ دوٚپُن، زوٗرِ منٛز وُچھنَے یار سُنٛد حال، یار میون یارس روٗد کیٛاہ دوٗرے، اتھ میانہِ زوٗرے منٛز چھُ گیان۔ شمسن کتھ کٔر اتھ لولہٕ زوٗرے، آلو سپدیوس دیٖدن چھُ حال۔ یہِ چھُ اختتام تہٕ أسۍ چھِ کران۔ کیٛاہ وَنان؟ شمسن کتھ کٔر اتھ لولہٕ زوٗرے۔ تۄہہِ چھا باسان أسۍ چھِ پانہٕ ؤنۍ کتھ کران؟ بہٕ چھُس ژٕ وٕچھ مےٚ، بہٕ وٕچھے ژےٚ۔ نہ مہ کر ژٕ کتھ، نہ کرٕ بہٕ۔ ژےٚ چھا باسان أسۍ چھِ پانہٕ ؤنۍ کتھ کران؟ ہاں؟ کِہیٖنۍ نہٕ۔ دوٚپُن، کتھ نَے آستے، کتھ کتہِ آیے؟ وَن درویشو، کتھ کیٛاہ گٔیے؟ ٲسٕس نَے زٮ۪و۔ ہاں، ٲسٕس نَے زٮ۪و، پھیٖرِتھ آیہِ ہر جایے۔ وَن درویشو، کتھ کیٛاہ گٔیے؟ دیٖدن چھُ حال۔ فان ییٚتہِ، فان ییٚتہِ ییٚمہِ سپدے، تس کیٛاہ لوٗرے؟ اتھ میانہِ زوٗرِ منٛز چھُ گیان۔ ان السمع والبصر والفؤاد، یِمنٕے ترٛٮ۪ن یی زیادٕ نعمتن حساب ہٮ۪نہٕ، کنن، أچھن تہٕ دِلس۔ یِمنٕے ترٛٮ۪ن ہٮ۪مو سام۔ بُزرگانِ دیٖنن، پننٮ۪ن بُزرگن، مُرشِدن کُن کرو ملہٕ۔ مُرشِدن نہٕ، مےٚ دیٖزیو معٲفی۔ کمن؟ وظیفہٕ چھِ أسۍ تہِ انشاءاللہ پران، مگر ملہٕ پیرن نہٕ۔ صوٗفی پیٖرس۔ سُہ تہِ نہٕ یُس دَپہِ نٮ۪مازٕے چھَنہٕ کُنہِ، یِتھ نہٕ تِتہِ تھٲیِو تُہۍ۔ ہاں؟ نٮ۪ماز چھِ اصلی صوٗفی ییٚمِس یہِ فِکرِ چھُ تران نٮ۪ماز کیٛاہ گٔے، رۄب تھٲیِن تۄہہِ تہِ۔